ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٮ۪ٹھاہ خوشی ہٕنٛز کتھ چھِ کہِ أسۍ چھِ آز گاندربل کِس علاقہٕ یتھ ونان چھِ کنگن حظ، کنگنس منٛز حظ۔ آز چھُ اسہِ یتھ کنگن ایریاہس منٛز، یتھ خوٗبصوٗرت أکِس وادی منٛز أکِس نامور شخصیت، یِمن زن ناو چھُ غلام محی الدین شیخ صٲب۔ یِہٕنٛز حالہٕے ترٛےٚ کِتابہٕ آیہِ منظرِ عام ترٛاونہٕ، یِمو منٛز تپہِ عشق، عشق تہٕ مُشک، بیٚیہِ چھِ بیٛاکھ اکھ کِتاب یِنہٕ واجٮ۪ن انشاء اللہ الرحمن، سۄ گژھِ ریلیز حظ تہٕ سۄ تہِ یِیہِ عوامس برونٛٹھ کنہِ ترٛاونہٕ۔ خاص کر گفٹ آف صوٗفیزمن کٔر أزکہِ پٮ۪ٹھٕ اکھ نٔو سیٖریٖز اکھ چالوٗ، یتھ سیٖریٖزِ ناو چھُ اَسہِ تھوٚومُت حظ اکھ شخصیت تہٕ اکھ مُلاقات۔ گۄڈٕنِکِس مُلاقاتس منٛز کرو أسۍ مُلاقات حظ غلام محی الدین صٲبس سۭتۍ، یِم کنگنس منٛز روزان چھِ۔ انشاء اللہ الرحمن، تُہۍ تہِ روٗزِو آز تامتھ یِتھ پٲٹھۍ اَسہِ کتھ کٔر حظ تصوف کِس بارس منٛز۔ سون یُس پروگرام چھُ، یہِ چھُ تھوڑا ڈِفرنٹ پہن، کہِ أسۍ زانُن یژھان چھِ کہِ یہِ تصوفُک یا صوٗفیتُک معاملہٕ ترٛاوُن چھِ أسۍ یژھان برونٛٹھ کُن حظ، سارنٕے برونٛٹھ کُن۔ تَتھ منٛز چھُ مےٚ یقیٖن کہِ تُہٕنٛز کنٹربیوٗشن آسہِ اَسہِ سۭتۍ سۭتۍ۔ تُہۍ کٔرِو سٲنۍ چینل کنٹِنیوٗ سبسکرایب، لایک کٔرِو۔ اگرے اَسہِ منٛز کانٛہہ خٲمی آسہِ، اَسہِ منٛز کینٛہہ ٹھیٖک باسیو تۄہہِ، سُہ کٔرِو تُہۍ باضٲبطہٕ طور حظ کمنٹس حظ۔ انشاء اللہ الرحمن، یہِ تھٲیزیو تُہۍ یاد حظ، سانہِ چینلہِ چھُ ناو حظ، اَتھ یُس اَسہِ یہِ پروگرام چالوٗ کَرو، اَتھ پروگرامَس چھُ ناو اکھ مُلاقات تہٕ اکھ شخصیت۔ تو یہِ پروگرام آسہِ پرٛٮ۪تھ اَکہِ ہفتہٕ پتہٕ حظ اکھ ایپِسوڈ آسان اَتھ حظ، انشاء اللہ الرحمن۔ نوٮ۪ن نوٮ۪ن صوٗفی حضراتن، یِم نٔوۍ نٔوۍ کِتاب اَسہِ اجرا کَرِمَژ چھِ، یا یِم گُمنٲمی ہٕنٛدِس عالمس منٛز کینٛہہ شٲعر چھِ، تِمن سۭتۍ کرناوو تۄہہِ روبرو مُلاقات۔ انشاء اللہ الرحمن، اَسہِ چھُ یقیٖن کہِ تُہۍ کٔرِو یہِ ویٖڈیو وٕچھنہٕ برونٛٹھ یہِ چینل حظ سبسکرایب تہٕ کنٹِنیوٗ روٗزِو اَسہِ سۭتۍ حظ۔ أسۍ چھِ تۄہہِ سۭتۍ سۭتۍ، تُہۍ چھِو اَسہِ سۭتۍ سۭتۍ، تُہُنٛد دُعا چھُ اَسہِ، یہِ چھُ سانہِ خٲطرٕ کٲفی۔ السلام علیکم۔